بسم الله الرحمن الرحيم۔ ژٕ چھُکھ محمد گٲمی یُن کلام ونان، یس نہٕ بسم اللہ اوس پَیی۔ ژٕ چھُکھ محمود گٲمی یُن کلام ونان، تس اوس نہٕ بِچارس بسم اللہ تگان پرنُے۔ تٔمِس اوس نہٕ پَیی، اللہ کے لام سے پہلے جب زبر آ جائے تو اللہ کا لام پُر ہوگا یا باریک۔ اللہ کے لام سے پہلے زیر آ جائے تو اللہ کا لام پُر ہوگا یا باریک ہوگا۔ ژٕ چھُکھ ممبر رسولس پٮ۪ٹھ حبہٕ خوتوٗنہِ ہُنٛد کلام ونان، للہٕ مچہِ ہُنٛد کلام ونان، یۄس پننیو مغزو نِش ٲس دوٗر، یۄس اکھ مجنوٗن اور پاگل خاتوٗن ٲس، یۄس عریان ٲس پھیران۔ بیٚیہِ چھُکھ دپان للہٕ مچہِ ٲس یٔڈ پٮ۪ٹھ لل، تمے سۭتۍ اوسُس شرم گاہ ژوٗرِ نہ۔ بے شک ییٚمۍ مولوین یہِ ووٚن ممبرس پٮ۪ٹھ حضرت للہٕ دٮ۪دِ متعلق، للہٕ عارفایہِ متعلق، حبہٕ خوتوٗنہِ متعلق یا محمود گٲمِس متعلق یا کٲنٛسہِ تہِ شٲعرس متعلق یہِ الفاظ ؤنۍ واضح۔ میانہِ حساب پزِ تٔمِس براہ راست قومس برونٛہہ کنہِ یِنۍ معٲفی منٛگٕنۍ۔ بیٚیہِ پزٮ۪س یِمن برگزیٖدٕ اللہ تعالیٰ سٕنٛدٮ۪ن ٹاٹھٮ۪ن بنٛدن معٲفی منٛگٕنۍ۔ وگرنہ سُہ چھُ یقیٖنی طور بے ادب تہٕ اللہ تعالیٰ سٕنٛدِ عذابُک مستحق۔ للہٕ عارفایہِ ہٕنٛز یا محمود گٲمی سٕنٛز یا بیٚیہِ کٲنٛسہِ شٲعرٕ سٕنٛز کیٛاہ حقیٖقت چھِ؟ کچھ بھی نہیں۔ وہ بھی انسان ہے، وہ ہے کیا، کیا ہے؟ لیکن جب انہوں نے نعت نبی لکھے، جب انہوں نے تعریف خدا کہے، تو ان کا عنوان زندگی بدل گیا۔ مےٚ کُن چھا توجہ؟ وۄنۍ روٗد نہٕ سُہ نفر کینٛہہ، ییٚمہِ بہانہٕ ژےٚ اوسہن یہِ پننِس گامس منٛز زانان۔ چاہے ژےٚ سۭتۍ زمیٖندٲری آسہِ ہے کران، چاہے کرکٹ گراؤنڈس منٛز گِنٛدان آسہِ ہے، چاہے بالہِ آسہِ ہے گِنٛدان یا بیٚیہِ کُنہِ عنوانس تحت، وۄنۍ گٔے تٔمِس نسبت نبیَس سۭتۍ۔ توجہ چھا سارنٕے؟ توجہ چھا؟ اوے ییٚلہِ جمعہ چھُ آسان، جمعہ اکثر اعتقٲدۍ مسجدن منٛز اکثر لُکھ چھِ پران، دپان، مہربان گژھ تہٕ بمن یا بہٕ ودٕ ہے سر قدمن۔ اگر کانٛہہ نفر، گۄڈٕ چھِ مےٚ انتہٲیی درجُک تکلیف گژھان یِتھِس نفرس مولوی وننہٕ سۭتۍ۔ اگر کانٛہہ تہِ نفر ونہِ یِتھِس نعت گوس، نعت لیکھن وٲلِس، نعت پرن وٲلِس، دپٮ۪س، أمۍ سُنٛد الف تہٕ لام چھُنہٕ وُنہِ پوٗرٕ کینٛہہ، نعوذ باللہ من ذالک۔ ٲسِن یا نہ ٲسِن، اس سے میرا کوئی مطلب نہیں۔ تٔمِس ٲسا تجوید تگان یا نہ، مےٚ نزدیٖک، اَسہِ نزدیٖک چھُ أمۍ سُنٛد شان تہٕ رتبہٕ یوٗت بُلند کہِ ہر دۄہ، ہر وِزِ، ہر گھڑی، ساسہٕ بٔدۍ لٹہِ، ساسہٕ بٔدۍ مساجدن منٛز چھُ أہنٛدیو کلامو سۭتۍ نبی سٕنٛدۍ تعریف یِوان کرنہٕ۔ اس سے آگے اس کی کرامت کیا ہو سکتی ہے؟ تمہِ پتہٕ للہٕ عارفایہِ متعلق، یۄس کٔشیٖرِ ہٕنٛدِ اولین اسلٲمی دورٕچ مجذوب ولیہ ماننہٕ چھِ یِوان۔ یِم چھِ وراثت، یہِ چھِ وراثت کٔشیٖرِ ہٕنٛز، یہِ چھُ ورثہٕ کٔشیٖرِ ہُنٛد۔ بہٕ چھُس تمام جمٲژن اپیل کران، چاہے سُہ دیوبندی چھُ، چاہے سُہ مکتب اہل حدیث چھُ، چاہے سُہ بیٚیہِ کُنہِ مکتب فکرس سۭتۍ کانٛہہ تہِ وابستہٕ چھُ، سُہ گژھِ تھاوُن یاد، وراثت یۄس سٲنۍ چھِ اہل سنت و جماعتٕچ، اگر تتھ کُن تُہۍ ذرا بر تہِ وٕچھِو، بدگمانی سان، ایک غلام رسول حامی کیا، ہزار غلام رسول حامی آپ کو دندان شکن جواب دینے کے لیے تمہارے دروں پر آ جائیں گے۔ ہمیں اس سے کوئی مطلب نہیں، ہم عنوان دیکھتے ہیں۔ اسہِ چھنہٕ پَے فلٲنۍ کتہِ زاو، کُس اوس، کیٛاہ اوس، کِتھ پٲٹھۍ اوس۔ أسۍ چھِ تٔمۍ یُس کلام پوٚر رسوٗلِ خداے سٕنٛدِس شانس منٛز۔ اسہِ نِش چھُ کلام، أسۍ چھِ وٕچھان أمۍ کیٛاہ ووٚن۔ أسۍ چھِ با اعتماد کلام سٕے پٮ۪ٹھ تھاوان بھروسہٕ۔ ییٚمۍ تہِ نعت لیوٚکھمُت آسہِ رسوٗلِ خۄدایَس، بہٕ وَنہٕ نہٕ تۄہہِ ابن حبارٕے یوت، بلکہِ بہٕ وَنہٕ تۄہہِ نابغہ اجتہادی ہُنٛد نفر۔ بہٕ وَنہٕ ابو خیام ہیوٗ نفر تۄہہِ، حسان بن ثابت ہیوٗ نفر۔ پتہٕ جٲمیَس پٮ۪ٹھٕ سعدیَس تام، آز تام یِمو تہِ مقام لوٚب، تِمو لوٚب مقام أکسٕے عنوانس تحت۔ ؤنِو بڑِ بڑِ، کتھ عنوانس تحت؟ اس لیے ییٚمۍ نفرن تہِ یہِ بے ادبی کٔرمٕژ آسہِ یا امہِ برونٛٹھ تہِ گٔے، ییٚلہِ تہِ تۄہہِ طاقت چھُو میلان ممبرس پٮ۪ٹھ کھسنُک یا بیٚیہِ کُنہِ چیٖزُک طاقت، تَمہِ وِزِ چھِو نہٕ تُہۍ وٕچھان ؤلین تہٕ ؤلین ہٕنٛدٮ۪ن آستانن تہٕ وراثتس سٲنِس مٹاونس منٛز کِہیٖنۍ۔ تُہۍ روٗزِو پننٮ۪ن مسلکن، أسۍ چھِنہٕ کٲنٛسہِ مسلکس خلاف کینٛہہ، بلکہِ أسۍ چھِ ہر وِزِ اتحادٕچ دعوت دِوان۔ لیکن اگر یتھ جماعتس سۭتۍ وابستہٕ آسہِ، تتھ جماعتس سۭتۍ چھُ لٲزمی تِمن تٔمِس انن کٔڑِتھ، تٔمِس انن قومس برونٛہہ کنہِ، سُہ گژھِ معٲفی منٛگُن، تِکیازِ ساسہٕ بٔدۍ لُکن ہٕنٛدٮ۪ن دِلن گوٚو تکلیف، بیٚیہِ یس نعت کہِ وجہ کِنۍ عزت آسہِ میلیومُت۔ ؤنِو بڑِ بڑِ، کمہِ کہِ وجہ کِنۍ؟ یس معرفت کہِ بُنیادس پٮ۪ٹھ عزت آسہِ میلیومُت۔ اس لیے میں کہنا چاہتا ہوں، اس مولوی صاحب سے بھی میں اپیل کرتا ہوں اور کہنا چاہتا ہوں اس کو کہ اگر آپ کے اندر ضمیر ایمان ذرا بھر بھی ہے تو اپنے الفاظ پر غور کر کے آپ قوم سے معافی مانگیں۔ کیوں کہ للہٕ عٲرفہ ٲسِن یا محمود گٲمی ٲسِن یا کانٛہہ تہِ کٲشُر ہنمات ٲسِن، نعت خوان ٲسِن، ییٚمۍ سُنٛد کلام چھُ یِوان لُکن منٛز پرنہٕ، یِمن عزت دِنہٕ واجیٚنۍ ذات چھِ پروردگار، ہمارے لیے وہ معظم اور اعلیٰ اور افضل ہے۔ ہم ان کی تعظیم کرتے ہیں، ریسپیکٹ کرتے ہیں۔ اسہِ پیٚیہِ نہٕ امہِ سۭتۍ چیٖز فرق۔ أسۍ چھِ آستانن پٮ۪ٹھ گژھن وٲلۍ۔ توجہ چھا سارنٕے؟ أسۍ چھِ ختم پرن وٲلۍ، ختم مانن وٲلۍ۔ سٲنِس وراثتس منٛز چھُ اعتقاد۔ لہذا اگر سارے زمانے کے محدثین ایک طرف آ جائیں گے، یِم خلاف آسن اتھ، أسۍ ہٮ۪کو نہٕ پنٕنۍ طریٖقہٕ ترٲوِتھ۔ تُلِو اتھ تھوٚد سٲری، تمام نوجوانو سٲری۔ اوے چھُس بہٕ بار بار یہِ عرض کران، بار بار چھُس بہٕ یہِ گُزٲرِش تُہنٛدِس خدمتس منٛز کران، نوجوانو، پنٕنۍ وراثت بچاونہٕ خٲطرٕ ؤتھِو تھوٚد۔ یہ اس لیے میں کہتا ہوں کہ ییٚمۍ تہِ نبی سۭتۍ عشق کوٚر، سُہ چھُنہٕ ضایع گژھان۔ ییٚمۍ لول بوٚر، سُہ چھُنہٕ ضایع گژھان۔ تَمہِ پتہٕ کٔر یِمو کٲشِر زبانہِ تہِ خدمت، تَمہِ پتہٕ کٔر یِمو دیٖنِ مُبیٖنس تہِ خدمت۔ بیٚیہِ چھِ یِم سٲنۍ بُزرگ اسلاف، یِم دُنیا منٛز درٛامٕتۍ، یِمن مُتعلق کرِ کانٛہہ بد کلٲمی، تٔمۍ سٕنٛز زبان یی نٮ۪بر کڑنہٕ، تٔمِس یی نہٕ معاف کرنہٕ۔ تُلِو اتھ تھوٚد سٲری۔ کٔرِوا پننہِ زندگی ہُنٛد عنوان چینج؟ کُس کُس؟ کُس کُس؟ تُلِو اتھ تھوٚد سٲری۔ یہ میرا پیغام گھر لے کے جانا، جب تک رگوں میں خون کا ایک ایک قطرہ رہے گا، جب تک دل کے دھڑکنے تمہیں قائم رہیں گے، تب تک یہ تہیہ کر لو کہ جو وراثت میں آپ کو ملا ہے، شاہ ہمدان سے لے کے للہ عارفہ تک، للہ عارفہ سے لے کے سلطان العارفین تک، ہر کانٛہہ ولی، ہر کانٛہہ گنمات، ہر کانٛہہ عارف، ہر کانٛہہ نعت خواں، ہر کانٛہہ نعت گو، یِہُنٛد تعظیٖم چھُ تۄہہِ پٮ۪ٹھ لٲزمی واجب، تِکیازِ یِم چھِ محمد عربی سٕنٛدۍ تعظیٖم کرن وٲلۍ۔ اس لیے گژھِ یہِ کتھ ذہنس منٛز تھاوٕنۍ۔ بجو کتابو سۭتۍ گژھِ نہٕ اعتقاد بدلاوُن، بلکہِ یہِ گژھِ یاد تھاوُن۔